منٛز رنٛگہٕ رنٛگہٕ بوسنہٕ گول نِہال۔ یوٗت کر چمنہِ سوکھنس منٛز رنٛگہٕ رنٛگہٕ بوسنہٕ گول نِہال۔ وَن ہزار داستان کُلو سپنے گُلو۔ اے ؤنِو مےٚ ذرا من کارِ بُلبُل، من کارِ۔ یوٗت کر چمنہِ سوکھنس منٛز رنٛگہٕ رنٛگہٕ بوسنہٕ گول وَن ہزار داستان سپنے من کارِ بُلبُل، من خدایا، نتہٕ پوشا حمد وننس۔ مےٚ ہیوٗ بے برگِ نوا، مےٚ ہیوٗ بے برگ نوا۔ او ووٚن حالا خار خار دُنیاہن تھووُم۔ اُمید چھم ذوالجلال۔ پھۄلنا وقت میون ووٚن چے۔ یِم تہِ ییٚتہِ آز تام گُزرے، یِمن رٮ۪تن منٛز واریاہ بُزرگوار گُزرے، تِہُنٛد اسلاف، سٲنۍ اسلاف، سٲنۍ اجداد، یِم تہِ علماء حق، علماء دین مبین گُزرے، تِمن سارنٕے ہٕنٛدِ ایصالِ ثواب باپتھ سوٗزِو بُلند اکھ صلوات۔ معبودا، بہٕ چھُس خطٲیی کرٕ نافرمانی، ذوالجلالو چانہِ اُمید چھم۔ چے دِلو پھۄلنا وقت میون کُن چے دِلو۔ فضلٕکۍ نسیٖم مہٕ غلغلو، فضلٕکۍ نسیٖم مہٕ غلغلو، فضلٕکۍ نسیٖم۔ فرماوان کران چون راہِ حیاتا زن نسیم صبا، کران چون راہِ حیاتا۔ ؤنِو، مشامِ جانس سُمبلِس تانے، مشامِ جانس۔ پوٚزُے وَنو، مےٚ ٲس آز پَرٕنۍ سوداگری۔ وۄنۍ ییٚلہِ مےٚ عزیٖز وٕچھ پَران، بہٕ اوسُس غلام حیدری تَمہِ وِزِ بِہِتھ، ییٚلہِ مےٚ بوٗز، مےٚ دوٚپ، بہٕ کیٛاہ چھُس یہِ ترٛاے بوزان؟ اللہ تعالیٰ کٔرِن أمۍ سُنٛد پَرُن تہِ قبوٗل تہٕ تُہُنٛد پَرُن تہِ قبوٗل۔ یِمَن سانٮ۪ن یِمَن زائریٖنَن ہُنٛد سفر کٔرِن بے خطر۔ یِم یَتھ کُٹھِس منٛز بِہِتھ چھِ، جناب زہرا عیٖد خالق شفیع، تۄہہِ سارنٕے کٔرِنو، تۄہہِ سارنٕے فردس فردس کٔرِنو امام حسینن زیارت نصیب۔ سانٮ۪ن امواتن اسلافن ہٕنٛز قبر کٔرِن پُرنوٗر۔ اَسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہن کٔرِن گُذران۔ تمامن بیمارن کٔرِن شفایہِ کاملہ عاجلہ۔ سانٮ۪ن تمامن جوانن کٔرِن عزت و آبرو عطا۔ ایرانس کٔرِن فتح مبین عطا۔ ایرانس کٔرِن فتح نصرت عطا۔ کٔرِو صلوات دۄن۔ خدایا، زانکھ دِژ میٲنِس شور لارِ تباہ۔ کس؟ سُے شام و صباح۔ سرسبز شاداب زن گلستان۔ سرسبز شاداب زن زانکھ دِتھ میٲنِس شور زارِ طبعس تہِ سُے شام و صباح۔ سرسبز شاداب زن کٔرِو وارٕ وارٕ کٔرِو، تۄہہِ تَگیو اَصٕل پَرُن۔ چھُس دورٕ لاگان آلوَس، آلوَس مہ لٲگِو، ترٛٲیِو ٲس یَلہٕ۔ اَکہِ لَٹہِ اگر غلط گژھِ، بہٕ وَنہٕ دوٚیمہِ لَٹہِ پانَے۔ تۄہہِ تہِ اگر غلط گژھِ، بہٕ وَنہٕ ترٛیٚیہِ لَٹہِ۔ تُہۍ مہٕ بامبرِو کینٛہہ۔ خۄدا کٔرِنو یِمَن دَہَن رٲچھ۔ یا اللہ کوٚرُتھ کَمہِ رنٛگہٕ تیار آسمانا یہِ گُلزارِ کوٚرُتھ کَمہِ رنٛگہٕ تیار یہِ گُلزارِ گُلہِ آفتاب۔ تھوٚوتھس دۄہس پھۄلوُن گُلہِ آفتاب۔ یتھ چھِ کلاکٲری ہاوٕنۍ۔ یہِ چھُ وارٕ وارٕ تھوٚدُے تُلُن، پتہٕ چھُ وارٕ وارٕ ترٛاوُن پتھر۔ یہِ چھُ پوش، اَتھ چھُنہٕ دَب دیُن کینٛہہ، وارٕ وارٕ چھُ یہِ پتھر ترٛاوُن۔ راتس ستارن ہُنٛد شب بو۔ کمہِ آبہٕ تابو؟ کمہِ آبہٕ؟ کمہِ آبہٕ؟ معبودا کران پرورد بنا تہِ۔ پروردگارو، نباتن پرورد۔ حیوانات نباتن پرور۔ ؤنِو، آبرِ بہارو، آبرِ گاش کٔڑِتھ۔ یہِ چھُ مسٕے ترٛاوُن۔ وۄنۍ یِتھ پٲٹھۍ پٔرِو، مگر دھیان سان۔ آبرِ چانے جوٗد دایے آب۔ صل على محمد وآل محمد۔ چانے جوٗد دایے آبرِ بہار۔ آب۔ رو کٔرِو، چھُ کُنے جایہِ پَران۔ چانے جوٗد دایے آبرِ بہار۔ چانے جوٗد دایے، چانے جوٗد دایے۔ وتھران فرش صبا، فرش گِل کارو، فرش گِل تِتھے سپنان زمین اکثر۔ تِتھے سپنان زمین ہوایہِ شمالو، ؤنِو یہِ نِشَتٕے گژھِ مُکمل چھِ۔ یِوان نباتاتن ہوایہِ شمالو، ہوایہِ شمالو۔ یا الہی، زن امواتن زندگی، یا الہی۔ اللہ تعالیٰ کٔرِنو سارے یہِ زیارت قبوٗل۔ آمین۔ مختصر، مختصرٕے۔ تُہۍ تھپھ وپھ دیٖزیو نہٕ کینٛہہ، وارٕ وارٕ، وارٕ وارٕ یِم زٕ ترٛےٚ مِصرٕ پَرٕ بہٕ ڈٲلِتھ۔ مُمکِن چھُ پران تہِ ٲسِو، مُمکِن چھُ پران ٲسِو۔ ییٚلہِ میدانِ کربلاہَس منٛز اَتھ اِمامت کِس باغس کرتٕچ ژھٹھ آیہِ، پیٚیہِ یِم سٲری پوش لرِ لرِ۔ یہِ چھِ خوشی ہٕنٛز کتھ کہِ تُہۍ چھِو یِوان، تُہۍ چھِو سمان، پتہٕ چھُو شبِ جمعہ، بوموار، یہِ چھِ اصل چیٖز۔ بخۄدا چھُ اصل چیٖز۔ اتھ چھُ اجر پانس تہِ، بیٚیہِ یِم تۄہہِ نو گُذشتگان چھِ، تِمن تہِ چھُ امیُک فیض واتان۔ یہِ چھُ اصل چیٖز یہِ تُہۍ کران چھِو۔ یہِ چھِ خوشی انسانس، کیازِ تۄہہِ تھوٚوُ یہِ سلسلہٕ جٲری۔ اللہ تعالیٰ کریو تۄہہِ پرٛٮ۪تھ رنگہٕ کریو تۄہہِ سُہ مالا مال۔ بیٚیہِ ییٚتٮ۪تھ میانہِ طرفہٕ تہِ چھُو تۄہہِ التماسِ دُعا۔ تُہۍ چھِو پرٛٮ۪تھ ساتہٕ یِوان، خۄدا چھُو توفیٖق دِوان۔ یہِ چھُ توفیٖق خۄداے سُنٛد۔ أڑۍ وَنان تِم چھِ، أڑۍ وَنان، ہے، وۄنۍ لاگان چھِ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ۔ یِمن وَنُن، تِم روٗزِن وَنان۔ تُہۍ روٗزِو پَنٕنۍ کٲم کران۔ تُہۍ روٗزِو پَنٕنۍ کامہِ کران۔ یہِ چھُ اَصٕل چیٖز۔ ییٚلہِ نہٕ تِم تھکن تۄہہِ یہِ وَنان، وۄنۍ تُہۍ کَتہِ تھٔکِو یہِ کٲم انجام دِوان؟ چھُنہ ٹھیٖک؟ روٗزِو تُہۍ یہِ پَنٕنۍ کامہِ ہن کران۔ امیر المومنین پھٔلرایو تۄہہِ انشاءاللہ۔ حضرت زہرا کٔرِنو سارنٕے دیٖن دُنیا۔ میانہِ عزیٖزو، میانیو چشمن ہٕنٛدیو گاشو، ییٚلہِ کربلاہس منٛز یہِ ژھٹھ آیہِ، أمۍ ژھٹہِ، اتھ اوس نہٕ تمیٖز اتھ ژھٹہِ کینٛہہ۔ اتھ اوس نہٕ تمیٖز اتھ ژھٹہِ کینٛہہ۔ ییٚلہِ یہِ آیہِ، یہِ آیہِ لۄکٹٮ۪ن تہِ تِژھٕے، یہِ آیہِ بڑٮ۪ن تہِ تِژھٕے۔ وۄنۍ یہِ چھُ، چوٗنٛکہِ یِمن چھُ زیارتس گژھُن، یِم وٕچھن پانے۔ بیٚیہِ کیٛاہ تھوٚوُکھ ییٚتہِ پتہٕ؟ ساروِیو پوٚر، بہٕ گوس مطمئن بخۄدا۔ اتھ منٛز یۄس یہِ ژھٹھ آیہِ، أمۍ ژھٹہِ کوٚر رسوٗلِ خۄداے سُنٛد گرٕ أمۍ کوٚر أمۍ ژھٹہِ، یہِ ٲس کرتٕلۍ ژھٹھ تہِ، یہِ ٲس شرٛاکٕلۍ ژھٹھ تہِ۔ اتہِ کیٛاہ اوس نہٕ؟ ژۄپٲرۍ اکھ پوش تُلُن اکہِ اَندٕ تہٕ لوگُن بیٚکِس اَندٕ۔ اِشارن، توے ووٚنمو ڈٲلِتھ پرو یِم زٕ ترٛےٚ مِصرٕ۔ یہِ کتھ کرٕ بہٕ امہِ موقعہٕ، تۄہہِ تریو فِکرِ۔ ییٚلہِ ژھٹھ یِوان چھےٚ، أمۍ باغبانن چھُ یہِ باغ آسان بڑٕ تمنا، بڑٕ شوقہٕ۔ مثلاً گریُک خاندارٕے نی۔ مثلاً أڑۍ چھِ عزیٖز تِم تہِ، ییٚلہِ یِمن وَنو، کیٛاہ سا مٲلۍ سُنٛد ما چھُو پھیران؟ یہِ وَنان اورٕ، اورٕ چھُ جواب میلان، سِر بوجی حض رو، دوس حض رو۔ ییٚلہِ امیر المومنینس ہیوٗ، امیر المومنینس ہیوٗ باغبان آسہِ کربلا آمُت، أمۍ آسہِ اَتہِ وُچھمُت پننٮ۪ن گبرن، پننٮ۪ن دردِلن، أمۍ آسن یِم پنٕنۍ دردِل وُچھمٕتۍ لرِ لرِ پیٲمٕتۍ۔ اچھا، تُہی ؤنِو، تُہی ؤنِو، تۄہے وَنو بہٕ۔ بہٕ کَرٕ پَرنہٕ مرثی کینٛہہ، مرثی پَرنہٕ میانیو عزیٖزو۔ بہٕ کَرٕ یہِ کَتھ، تُہۍ دِیِو اورٕ جواب۔ تہٕ ییٚتہِ چھَنہٕ وَننٕچ ضروٗرت کینٛہہ، تُہۍ ؤتِو تہِ اَصٕل، تُہۍ کٔرِو لیلہٕ تہِ اَصٕل۔ پَتہٕ چھُ کانٛہہ پوش آسان، پوشہِ زاتھا أمۍ آسان، مثلاً تُہٕنٛدِس گَرَس منٛز یا میٛٲنِس گَرَس منٛز شوق آسان أنۍمٕژ، یَتھ نیرِ پوش پگاہ، ییٚلہِ یہِ پھۄلہِ، بہٕ تُلہٕ لُطُف اَتھ پوشَس۔ امیر المومنینن تہِ اوس یہِ باغ سجومُت۔ حضرت فاطمہ زہران تہِ اوس یہِ باغ سجومُت۔ أمۍ تہِ اوس سجومُت یہِ باغ۔ وۄنۍ چھُ کُنہِ وِزِ ییٚلہِ یہِ ژھٹھ یِیہِ، یتھ پوشس، گۄڈنِکِس پوشس یی، یُس پوش کٲشِر پٲٹھۍ بُتھِ لوٚگمُت آسہِ۔ ؤنِو، یہِ پوش ما پیٚیہِ أتی، بلکہِ یہِ چھُ وۄتھرٕ وۄتھرٕ یِوان دوٗر لاینہٕ، دوٗر لاینہٕ۔ دَپان کربلاہس منٛز تہِ پیٚیہِ کینٛہہ پوش تِم، یِمن ؤتھٕر ؤتھٕر سۄمبرٲے، یِمن ہلم پیوٚو استعمال کرُن، ییٚمہِ باپتھ ہلم پیوٚو دارُن۔ اگر تُہۍ ؤنِو، تۄہہِ زَن وَنو، چھُوا تۄہہِ مدِ نظر کانٛہہ یُس ہلمس منٛز سۄمبرووُکھ؟ تُہۍ ؤنِو سٲری أکسٕے آوازِ منٛز ؤنِو تُہۍ، اہن حض، جناب قاسم سُنٛد بدن حض سۄمبرووُکھ۔ یِمو چھِ نہٕ بنٛد ونٛد کینٛہہ، یِمو چھِ وُترٕ وُترٕ سوٚمراوان امام حسین میدانِ کربلاہس منٛز۔ ازو وندو بلاے۔ سوریو کر، سوریو کر، لوٗس کر، لوٗس کر، یہِ سٕہٕنۍ ترٛار کر سوٗرس۔ یہِ سوٗرس تمہِ ساتہٕ ییٚلہِ فرات کِنۍ آلو گوس۔ ییٚلہِ صدا گوس، أخا أدرك يا أخا، بایا بوے لبہٕ۔ تُہۍ ؤنِو، امام حسین آسہِ ہا استادے روٗدمُت؟ وۄنۍ تہِ کٔرٕن کمرس تھپھ۔ ڈوکہِ ڈوکہِ درٛاو حضرت امام۔ ورا جوانو، بہٕ پرہاو یہِ نِشس اگر تُہۍ مےٚ ساتھ دِیِو۔ بہٕ ونو زُو بہٕ لگو بلایہِ۔ تۄہہِ چھُو ونُن کٔڑٕن نہٕ نالو۔ یوٚتام تس قداوارس تِم نوٗر گُلۍ ژٔٹۍ ہس۔ نالو توٚتام مشہِ کٔڑٕن نہٕ نالو۔ یا عباس کٔرِتھ دیٖزیو پتہٕ سیٖنس۔ وارس یوٚتام قداوار دَرِ ژَجہِ ہس نالو، توٚتام مشہِ کٔڑٕن نالو۔ آے جناب حضرت عباس سٕنٛدِ قداوار۔ حضرت عباسس یوٚتام پوشٕکۍ پٲٹھۍ ؤتھٕر ؤتھٕر چھٔکرِ ہس، توٚتام مشہِ کٔڑٕن نالو۔ معصومن کیٛاہ جواب دِمہٕ میانہِ تس قداوارس یوٚتام گُلۍ ژٔٹۍ ہس۔ ؤنِو ودان ودان نالو، توٚتام مشہِ کٔڑٕن نالو۔ تس قداوارس یوٚتام گُلۍ ژٔٹۍ ہس، توٚتام مشہِ کٔڑٕن نالو۔ کُس وَنہِ تۄہہِ پوٚرُو نہٕ؟ ودان بہٕ کتہِ مشک نال کڑٕ پانو۔ سکیٖنس تریش لٔجمٕژ آسٮ۪م میانہِ پانہٕ۔ یِتھے پٲٹھۍ سیٖنہٕ وٲیِتھ ہا وۄنۍ دِ۔ سیٖنہٕ وٲیِتھ جناب سکیٖنس آلو کٔرۍتو یا حضرت عباس آلو کٔرۍتو، مگر یہِ مِصرٕ مۄکلٲوِتھ۔ یوٚتام گُلۍ ژٔٹۍ ہس توٚتام مشہِ کٔڑٕن گوٚو۔ تۄہہِ دیُتوٕ یقیناً حضرت عباس سٕنٛدِ محبتن اِشارٕ دِوان چھِ جِگرس دگ وۄتھان۔ یہِ کیٛاہ چھِو تُہۍ وَنان؟ سیٖنہٕ تہِ وایان، نَرِ تہِ تُلان۔ وۄنۍ تُلِو نَرِ۔ وۄنۍ کٔرِو حضرت عباسس ژَٹٮ۪ن مَتٮ۪ن وَندَن کٔرِو۔ باتھ ترٛٲوِتھ کٔرِوُس یَلہٕ۔ یوٚتام تِم قداوار نَرِ ژَٹہِ ہَس، توٚتام ما چھِ کٔرٕن۔ وارٕ وارٕ ترٛٲوۍزیو سیٖنہٕ وٲیِتھ سقٲیی۔ پھِرُن روٗد عالمس۔ اکھ خۄداے۔ تس آبدار سٕنٛز سقٲیی۔ بیٚیہِ وَنَے زُو یِمَن چشمَن، کِتھ پٲٹھۍ چھُ وَدان یہِ میٛٲنۍ عزیٖز جوان؟ اچھا، تۄہے وَنو اَکھ کَتھ وَنو۔ سقا سٕنٛز کٲم کیٛاہ چھِ؟ اگر سقس ترٛاوو مَشِک نٲلۍ، أمۍ سٕنٛز کٲم کیٛاہ؟ ترٛیش چھَس نا چیٚنۍ۔ پانہٕ ہیٚکہِ نا حضرت عباس چٮ۪تھ؟ نہ، پانہٕ چیٚیَن نہٕ کینٛہہ۔ بلکہِ دوٚپُن حسین سٕنٛدۍ یِم معصوم آسنہٕ ترٛیش چیٚنۍ تہٕ بہٕ چَمہٕ روٗد عالمس وفادٲری۔ تسٕنٛز وفادٲری۔ سبحان اللہ۔ پھِرُن روٗد عالمس وفٲیی۔ تسٕنٛز وفٲیی۔ بس۔ صاحبِ کِتاب۔ وارٕ وارٕ یُتھ مےٚ گژھِ، تیُتھ وَنہٕ بہٕ پانہٕ۔ دپان امام حسینٕنۍ بٲے۔ اَکہِ لَٹہِ ؤنِو بیٚیہِ، پھِرُن روٗد عالمس۔ یوٚتام گُہٕلۍ ژٔٹہِ ہَس، توٚتام مَشہِ کٔڑٕن تس قداوار سٕنٛز سقٲیی۔ ووت تمے حالہٕ، ووت امام حسین بٲے دادِ۔ تمہِ حالہٕ فراتس۔ بِہِتھ شاد پٮ۪ٹھ دَپٮ۪س، بِہِتھ شاد پٮ۪ٹھ دَپٮ۪س، بہٕ کوٚڑ سُہ مرگہٕ۔ پیٖر شاد پٮ۪ٹھ دَپٮ۪س، چانہِ مرگن کوٚڑنَس۔ امام حسینُن حال زانہِ خۄدا۔ پیٖر شاد پٮ۪ٹھ نوٚے دَپٮ۪س، کوٚڑ سُہ مرگن۔ اَیو ووٚنمُت، کِتھ پٲٹھۍ چھِو تُہۍ وَدان؟ کَمہِ ارمانہٕ چھِو تُہۍ یَلہٕ کران؟ بِہِتھ شاد پٮ۪ٹھ دَپٮ۪س، وۄنۍ کوٚڑ سُہ مرگن۔ پایہِ در، پایہِ سیوٚد وَتھ تہٕ کیٛاہ اوس حال آغس امام حسینس؟ وارٕ وارٕ پٔرِو۔ بہٕ چھُس یژھان یِم زٕ ژور بند پرٕ ہا بہٕ۔ ؤنِو اَکے لٹہِ، دۄیے لٹہِ یِم زٕ ژور بند پٔرِو۔ فرماوان سُہ زوراور گُرِ ییٚلہِ پیوٚو پتھر۔ سُہ زوراور گُرِ ییٚلہِ یَلہٕ کران ؤنۍزیو، کمانے امام حسینس بلاے لگو، بلاے لگو، بلاے لگو۔ ژور بند پٔرِو، وارٕ وارٕ، وارٕ وارٕ پٔرِو۔ حضرت زینب درٛاے اَتھ خیمہٕ برس۔ تُہۍ دیٖزیو کَن، بوندو زُو۔ تۄہہِ پوٚروٕ حق کوٚروٕ ادا۔ حضرت زینب درٛایہِ اَتھ خیمہٕ برس۔ ؤنۍزیو نہٕ کینٛہہ، بہٕ وَنہٕ پانَے۔ وۄدُر میانہِ بایو، ژٕ یہِ ہم نَے ٹِکان، مےٚ نیرٮ۪م جان۔ میانہِ بایو، ژٕ یہِ ہم نَے ٹِکان، مےٚ نیرٮ۪م جان۔ وۄدُر نَرِ، مےٚ ووٚنا کٲنٛسہِ تھوٚد ؤتھِو۔ پتھر بِہتھٕے، تلا ؤنِو، وَتہٕ نَے وٕچھان نَے۔ یہِ سکیٖنہٕ چھے بایو وَتہٕ۔ ژٕ یہِ ہم نَے ٹِکان، مےٚ نیرٮ۪م جان۔ یہِ سکیٖنہٕ چھے وَتہٕ۔ مےٚ اوس بڑٕ شوق، مےٚ دوٚپ أمِس ژور بند پَر۔ تہٕ جناب زینب چھِ وَنان حضرت سکیٖنہٕ زَن تہِ، میانہِ بایہِ، تُہۍ ؤنۍزیو۔ وۄنۍ چھَسَے بایو وَتھنٕے۔ سبحان اللہ۔ پرٛٲرِو، تُہۍ وٕچھِو تُہُنٛد سیٖنہٕ وۄتھنا کِنہٕ، تِم نَرِ وۄتھنا کِنہٕ کِہیٖنۍ۔ میانہِ بایہِ، میٛانہِ مۄکھٕ نہ یہِ، یِہِنٛدِ مۄکھٕ یہِ، یِہِنٛدِ اَمارٕ یہِ۔ ژےٚ چھُے پَے یہِ سکیٖنہٕ کیٛاہ چھے وَنان؟ دَپان چھے بایو، زانٛہہ متو کرتم بُتھ خواب، زانٛہہ منگَے نہٕ۔ یِتھَے پٲٹھۍ دِیِو یا عباس آلو، یِتھَے پٲٹھۍ کٔرِو یا عباس آلو۔ یہِ چھے دَپان وایو، مت کر بُتھ خواب، زانٛہہ منگَے۔ یہِ کوٗر چھے دَپان بایو، متو کرتم بُتھ خواب، زانٛہہ منگَے۔ خدایا، حضرت عباس چھُے قسم، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن بیمارن کر شفایہِ کاملہ۔ ترا ؤنِو ییٚمِس ییٚمِس یاد پیٚیہِ جناب سکیٖنہ۔ ترا سیٖنہٕ وٲیِتھ ؤنِو۔ یہِ کوٗر چھے دَپان، متو کرتم بُتھ خواب، زانٛہہ منگَے۔ تریشہِ دادِ یدوے مرانے آسے۔ متو کرتم بُتھ خواب، زانٛہہ منگَے۔ تریشہِ دادِ یدوے آسے۔ آ میانہِ بایو، دپان چھے بایو، متو کرتم بُتھ خواب، زانٛہہ منگَے۔ یا عباس کٔرِتھ دیٖزِ آلو، آسے مرانے یدوے تریشہِ دادِ آسے۔ سبحان اللہ، سبحان اللہ۔ لگوا بلاے، اصلا پوٚرُو، اصل عزادٲری کٔرٕو۔ ہے، کیٛاہ کرٕ بہٕ وۄنۍ؟ ییٚمِس ییٚمِس تکلیٖف گژھیو نہٕ، تُہۍ تُلِو صرف نرِ، تھوٚد چھَنہٕ وۄتھنٕچ ضروٗرت کینٛہہ۔ بہٕ گوس مطمئن تُہُنٛد یہِ سوٚت سوٚت وَدُن، لوٚت لوٚت وَدُن۔ آ میٛانہِ بایو، زن ساس بایہِ چھِ ہم بایو۔ یہِ کوٗر چھے دپان، متو کرتم بُتھ خواب، زانٛہہ منگَے۔ اگر نہٕ تکلیٖف گژھِ، ودان ودان ونہو اکہِ لٹہِ، یہِ اوس شامُک ظُلُم ظٲلِم گژھِ ودان۔ یہِ جناب زینبُن روضہٕ چھُنہ بنٛد۔ تُہۍ چھِو وٕنکٮ۪ن با اثر، ؤنِو ودان ودان۔ یدوے تریشہِ دادِ آسے۔ کِہیٖنۍ ؤنۍتو۔ جناب سکیٖنہٕ درٛاے وۄنۍ۔ یہِ نہٕ وۄنۍ۔ یہِ درٛاے وۄنۍ۔ یِمو کوٚر قۄدرٔتی، یہِ معصوٗم قسمن۔ دپان چھے بایو، سلامت روزکھ نا میانہِ بایو۔ دار بُت خواب زانٛہہ۔ وَے تریش دادِ آسَے۔ ہے، لگوا بلایا۔ مَتو کَتھ بُت خواب زانٛہہ یَنہٕ وَے تریش دادِ آسَے۔ سبحان اللہ۔ جناب زینب وَنان، مےٚ ووٚن نا، ییٚلہِ نہٕ ییٚتہِ تیٚلہِ کَتہِ یی بنٛد؟ مےٚ اوس یہِ دِلی تمنا، یِم کینٛہہ بنٛد پَرٕ ہا بہٕ ییٚتہِ۔ مےٚ چھَنہٕ وۄنۍ کٕہٕنۍ ضروٗرت بدل درد پَرنٕچ، مےٚ کوٚر خۄدا پاک۔ حضرت زینب چھَس وَنان، اگر تُہۍ بوزنہٕ خٲطرٕ تیار چھِو، کیٛازِ مےٚ چھُ باسان تُہۍ تھٔکِو وۄنۍ زوٗن دۄہ۔ کیٛازِ واریاہ پَریو مرثی حضرت زہرا کیٛاہ کوٚر۔ ووٚدُن میٛانہِ بایو آز وَتہِ پٮ۪ٹھ مالِنۍ تھر سوٗر۔ سبحان اللہ۔ مجبوٗر مٲلۍ گٔے مالہِ۔ آز وَتہِ پٮ۪ٹھ مالِنۍ تھر سوٗر آز گٔے۔ چلو ؤنِو مےٚ سۭتۍ، پریشانَے دوٚپ معصوم ہٮ۪تھ پریشان۔ وۄنۍ آیہِ معصوم سٲری۔ یِم کَس رَٹَن؟ یِمو روٚٹ جناب سکینہ سلام اللہ علیہا۔ یِم چھِ وَنان حضرت سکینَس، ژےٚ ووٚنُے چچہِ بابن بہٕ اَنو آب۔ ژےٚ ووٚنُے چچہِ بابن بہٕ اَنو آب۔ سُہ کیٛازِ چھُنہٕ اورٕ یِوان؟ یعنی یِم چھِ صرف یہِ بوزُن یژھان، جناب سکینہ دی تسلی، سُہ واتہِ، سُہ واتہِ، سُہ واتہِ، سُہ واتہِ۔ کیٛازِ؟ سیوٚد کتھا چھےٚ، ساروی کھۄتہٕ زیادٕ تریش کتہِ کس لگہِ؟ اتہِ لگہِ نا شُرنٕے۔ شُرۍ چھِ اکھ أکِس ونان، وۄنۍ چھُ جناب سکینہ ونان، ہے بہٕ ونہٕ ہا پانے، ہے وارٕ وارٕ۔ دوٚپُن، آب انہِ ہے اسہِ حضرت۔ آب انہِ ہے اسہِ حضرت۔ اگر تگیو سٔمِتھ دوٚگ تُلُن تہٕ تُلِو۔ اگر تگیو۔ آب انہِ ہے، آب انہِ ہے اسہِ حضرت۔ شامے آبہٕ جہاز ژچہِ ہو۔ آب انہِ ہے اسہِ حضرت عباس، آبہٕ جہاز ژچہِ ہو شامے، آب انہِ ہے۔ إنا كنا معكم فنفوز۔ پروردگارا، یہِ سٲنۍ کم اللہ تعالیٰ۔ پروردگارا، ایران کر پننٮ۪ن مقاصدن منٛز۔ ایرانس کر فتح نصرت عطا۔ ایرانس کر فتح مبین عطا۔ صحیح سلام۔ روز بروز کرُکھ عزت و آبرو عطا۔ روز بروز کرُکھ فتح نصرت عطا۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ حضرت عباس علیہ السلام، آیت اللہ سید سیستانی۔ پروردگارا، باقی مراجع عظام، یپٲرۍ، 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 یپٲرۍ مومنین جہاں، پروردگارا، سٲری تھاو با صحیح سلام۔ پروردگارا، یِم ہسپتالن منٛز بیمار، طبیب، مدِ نظر واریاہو بیمار دارو التماس دعا کوٚرمُت، سارنٕے بیمارن کر شفاے کلیہ۔ یِم درٛاے، یِم آز دِنہِ سفر چھِ، یِم درٛاے یِمن انشاءاللہ امام عالی مقام سٕنٛز زیارت کرٕنۍ، یِم درٛاے یِمن سٲری درٛاے پننہِ پننہِ مقاصد، امام حسین ویرِ درٛاے سٲری۔ پروردگارا، یِہِنٛد ملاقات ٲسِن اَسہِ بیٚیہِ نصیب۔ آمین۔ بیٚیہِ یِم دِلی یژھان أسۍ تہِ گژھو، خدایا، یِمن تہِ کر، یِمن تہِ کر خدایا امام حسین زیارت۔ آمین۔ پروردگارا، یِمو یتھ دٲیرس خدمت کٔر، ذاکرینو کٔر، مصنفینو کٔر، نوحہ خوان کران یا نٔے ہیٚچھان، پروردگارا، یا یِم یہِ رسائی ادبٕکۍ پروگرام کران، واریاہ چینلہٕ چھِ تِم، یِم ییٚمِچ خدمت چھِ انجام دِوان۔ پروردگارا، تِم سٲری تھاو با صحیح سلامت۔ روز بروز کرُکھ، روز بروز کرُکھ، روز بروز کرُکھ توفیق عطا۔ بحق حضرت عباس علیہ الصلوۃ والسلام سانٮ۪ن یِمن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک۔ آمین۔ یۄس یہِ مطلب شرعی تس تھاو روا۔ آمین۔ ایران چہِ کامیٲبی باپتھ پٔرِو گۄڈٕ بُلند اکھ صلوات۔ سورہ مبارکہ۔